انصاف، یہِ چھِ جسٹس یژھان، ہا؟ We want justice. السلام علیکم دوستو، مےٚ چھِ اُمید کہِ میٲنۍ سٲری یار دوست آسن ٹھیٖک۔ یتھ ویڈیوس منٛز چھِ أسۍ ترٛٮ۪ن وائرل اپڈیٹن متعلق کتھ کرن وٲلۍ۔ گۄڈٕنِچ اپڈیٹ کیٛاہ چھِ، یعنی دوستو أکِس PhD scholars متعلق کتھ کرن وٲلۍ۔ دوٚیِم اپڈیٹ چھِ دوستو، یعنی اکھ لیز پاکٹ، اتھ پٮ۪ٹھ چھُ 6 رۄپیہِ قۭمتھ۔ ترٛیٚیِم اپڈیٹ چھِ دوستو کہِ اکھ یزار تھوٚومُت ہاٹِشن لٲنہِ پٮ۪ٹھ تاپس۔ بہٕ کرو أسۍ گۄڈٕنِچ اپڈیٹ متعلق کتھ۔ گۄڈٕنِچ اپڈیٹ کیٛاہ چھِ، یعنی دوستو اکھ لیز پاکٹ گوٚو وائرل سوشل میڈیاہس پٮ۪ٹھ، تُہۍ ہیٚکِو فوٹو تہِ سکریٖن پٮ۪ٹھ وٕچھِتھ۔ یعنی دوستو اتھ پٮ۪ٹھ ہٲیِتھ قۭمتھ 6 رۄپیہِ۔ میون چھُ سہلٕے، مگر دوستو نٔمِس ٲسۍ گرِ دِوان 10 رۄپیہِ، یہِ اوس پانٛژن انان لیز تہٕ پانٛژن کیٛاہ اوسُکھ ژٕ انان ٹیڑھا میڑھا۔ مگر دوستو ایز اے اپڈیٹ چھِ ونان لیز گژھِ 6 رۄپیہِ، شُرٮ۪ن گژھِ مُشکِلات، باقی چھُ سہلٕے، سون چھُ سہلٕے یار۔ یہِ اوس انان پانٛژن لیز، اگر لیزس ہُرِ آیہِ رۄپے، یہِ ہیٚکہِ نہٕ ٹیڑھا میڑھا أنِتھ کِہیٖنۍ۔ ژٕ ہیٚککھا ٹیڑھا میڑھا أنِتھ؟ نہ۔ یہِ ہیٚکہِ نہٕ ٹیڑھا میڑھا أنِتھ کِہیٖنۍ۔ أمِس خٲطرٕ کٔرۍزیو انصاف، یہِ چھِ جسٹس یژھان، ہا؟ We want justice. نیر ژٕ ہوکُن۔ You want justice, you want. نیر ژٕ۔ بہٕ کرو اَسہِ دوستو دوٚیمہِ اپڈیٹ متعلق کتھ۔ دوٚیِم اپڈیٹ کیٛاہ چھِ، یعنی دوستو اکھ سانہِ کشمیٖرُک بوے، ییٚمِس زن ناو چھُ اوسمُت ہلال باسط، یہِ چھُ 2 ؤری برونٛہہ گوٚمُت مِسِنگ، وٕنہِ چھُنہٕ أمۍ سٕنٛدِس بارس منٛز کانٛہہ پتہ۔ أمۍ سٕنٛدۍ گرِکۍ چھِ واریاہ پریشان۔ أمِس چھِ سانہِ طرفہٕ یِہوٚے گُزٲرِش، اگر ژٕ کُنہِ جایہِ یہِ ویڈیو چھُکھ وٕچھان، مہربٲنی کٔرِتھ وَل پَنُن گَرٕ، کیٛازِکہِ چٲنۍ گَرِکۍ چھِ واریاہ پریشان۔ یہِ چھُ اوسمُت اَکھ PhD scholar. بہٕ کَرو اَسہِ دوستو ترٛیٚیِمہِ اپڈیٹ مُتعلِق کَتھ۔ ترٛیٚیِم اپڈیٹ چھِ خطرناک، یعنی دوستو اَکھ فوٹو گوٚو سوشل میڈیاہَس پٮ۪ٹھ وائرل۔ اَتھ منٛز کیٛاہ ہٲیِتھ دوستو، اَکھ یِزار ترٛٲیِتھ تاپَس أکِس ہاٹیشن لٲنہِ پٮ۪ٹھ۔ اِنسان چھُ گژھان پریشان، اَتہِ چھُ یِوان اَسُن واریاہ۔ تُہۍ ہیٚکِو وٕچھِتھ یہِ دوستو۔ تۄہہِ چھُو یِہوٚے رِکویسٹ، تُہۍ لیکھزیو کمنٹ سیکشنس منٛز ضروٗر کہِ یہِ کُس ڈسٹرکٹ آسہِ۔ بیٚیہِ کٔرۍزیو بٲے سٕنٛز چینل تہِ سبسکرائب۔ ویڈیو بٲیِس اجازت، اللہ حافظ۔